من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، کیٛاہ سا پَرو أسۍ class fifth primary subject Kashmiri۔ Topic کیٛاہ سا چھُ أسۍ پَران؟ مہاراجا گُلاب سِنٛگھ۔ یہِ روٗد اَسہِ یَوٕ اَڑلِچہِ لیسن، اس لیے کَرو أسۍ بیٚیہِ یِہوٚے سٹارٹ، مہاراجا گُلاب سِنٛگھٕے۔ انگریزن اوس افغانستانس سۭتۍ جنگ جٲری۔ دَپان یِم، ییٚلہِ انگریزن ہٕنٛز حکوٗمت ٲس ییٚتہِ، تہٕ افغانستانس سۭتۍ ہسا اوس جنگ جٲری۔ رنبیر سِنٛگھ سِکھ فوج تہٕ اوس انگریزن ہٕنٛدِس دباوس تل۔ یعنی سُہ تہِ ہسا اوس یِہنٛدِس فوج کِس دباوس تل۔ 1829 عیسویس منٛز موٗد مہاراجا رنبیر سِنٛگھ۔ یہِ ہسا موٗد پانہٕ مہاراجا رنبیر سِنٛگھ 1829 عیسویس منٛز۔ گُلاب سِنٛگھ اوس اوٚتام ہنری لارنس سُنٛد یار بنیومُت۔ سُہ اوس ہندوستانُک برطانوی حکمران۔ گُلاب سِنٛگھ روٗدۍ کٔشیٖرِ اَپارِ شُمال کٮ۪ن پہٲڑی علاقن پٮ۪ٹھ قبضہٕ کران، یوٚتام تٔمۍ تِبت کٮ۪ن سرحدن تام قبضہٕ کوٚر۔ یعنی 1846 عیسویس منٛز دیُت برطانیہ سرکارن جوٚم، کٔشیٖرِ، لداخ، اسکردو، گلگت درستان، پرٛونٛس، راجوری، بدرواہ، کشتواڑ بیترِ سٲری علاقہٕ گُلاب سِنٛگھ نِس 75 لچھن رۄپین مٔلۍ۔ یِتھ پٲٹھۍ بنیوو ریاست جموں کشمیر۔ اتھ معاہدس پٮ۪ٹھ گُلاب سِنٛگھن اوٚن ریاستس منٛز امُن۔ تٔمۍ بنوو مُختٔلِف علاقن ہٕنٛز سارے لڑایہِ امن یِنہٕ کِنۍ ہُریو کٔشیٖرِ منٛز سیاحن ہُنٛد یُن گژھُن۔ لُکو ہُروو کارٕبار تہٕ گٔے پننٮ۪ن پننٮ۪ن کارن سۭتۍ مشغوٗل۔ تٔمۍ دیُت شُمال بٲقی ہٕنٛز ترقی کُن خاص توجہ، مگر تس روٗد شُمال علاقن ہٕنٛدٮ۪ن سردارن سۭتۍ جنگ جٲری۔ 1856 عیسویس منٛز بنیوو گُلاب سِنٛگھُن پنُن نیٚچُو رنبیر سِنٛگھ تختس۔ گُلاب سِنٛگھ بیوٗٹھ پانہٕ سۄکھٕ سان سرکٲری کٲم ترٛٲوِتھ۔